تیٚلِچ موج، تیٚلِچ موج، یہِ اوس بچس للناوان، اللہ اللہ کران کران، بسم اللہ کران کران، لا الہ الا اللہ پران پران اوس بچس للناوان۔ مگر وٕنکٮ۪ن کٮ۪ن بچن کُس تاوان پیوٚو؟ ییٚمِس بچہِ باجہِ دِوان، موجی، أمِس بیٚنی، أمِس بچس کیازِ موبایل اتھس منٛز؟ دپان، یہِ چھُنہٕ روزنٕے یوٚتام نہٕ أمِس کارٹوٗن ہاوو۔ یہِ چھُنہٕ کارٹوٗنو بغٲر بیٚہونٕے، یہِ چھُنہٕ ییٚمہِ ڈرامہ بغٲر بیٚہونٕے، یہِ چھُنہٕ ییٚمہِ تماشہٕ بیٚہونٕے۔ واے میانیو جوانو، مگر ہُمِس بچس یُس آز برونٛہہ 40 ؤری آیو، 10 ؤری آیو، 15-20 ؤری آیو، سُہ زایو اللہ اللہ کران کران، بسم اللہ پران پران، سُہ بنیایو نیک تہٕ صالح۔ مگر واے میانیو جوانو، میانیو بزرگو، وٕنکیٚنُک بچہٕ ییٚلہِ زٮ۪وان، سُہ اوس پرناوُن لا الہ الا اللہ، تٔمِس اوس لا الہ الا اللہُک ورد دیُن، بسم اللہُک ورد دیُن، کلمہ رسولُک ورد دیُن۔ مگر اَسہِ کیٛاہ دیُتُس؟ اَسہِ دوٚپُس، ہُہ گوٚو برٛور، ہُہ گوٚو ہوٗن، ہُہ گوٚو فلٲنی، یہِ گوٚو فِستٲنی، ہے، یہِ گژھِ ہیٚچھُن انگلش کرُن، یہِ گژھِ ہیٚچھُن اردو کرُن۔ مگر واے، تٔمۍ سٕے بچس ییٚلہِ دپان، بچا، کلمہٕ بوزناو، تٔمِس چھُنہٕ کلمہٕ یادٕے، مگر انگلش میں بات کر سکتا ہے، اردو میں بات کر سکتا ہے، مگر کلمہ رسول چھُنہٕ تٔمِس یادٕے۔ موجی، موجی، یادے تھٲوزِ، میانہِ گرِ خانٛدارا، یاد تھٲوزِ۔ فرماوان کتابن منٛز آو، کتابن منٛز آو، قیامتٕکۍ دۄہ نی اکھ خاتوٗن ژورن مردن پانس سۭتۍ جہنمس۔ کٔژن؟ یا ؤنِو سٲری۔ اکھ۔ کتابن منٛز چھُ آمُت، چھُ واقعہ درج کرنہٕ۔ اکھ خاتوٗن بٲیِس، مٲلِس، خانٛدارس، نیٚچوِس، اتہِ روزِ نہٕ پتھ پھٔلۍ لگس بلاے۔ سٲری پٔکِو ؤنِو۔ اہن حظ، خدایہِ کیٛازِ؟ دوٚپُکھ، رۄب دَپہِ، ہُہ چھُ نیک، نیٖہُن۔ مول تہِ، خانٛدار، نیٚچوٗ، نیٖہُکھ یِم جنتس۔ اہن حظ، خدایہِ، ہُہ یی ہُہ خاتوٗن دَوان دَوان، دَپہِ، رۄبا، میون تہِ بیوس، وَن سا۔ نہ حظ، کٕم چھِ یَتھ جنتس سوزان؟ یہِ میون مول ہا، یہِ اوس مےٚ ہر کُنہِ پٮ۪ٹھ ڈانٹان، مگر نٮ۪مازِ پٮ۪ٹھ نہٕ زانٛہہ، قرآنہِ پٮ۪ٹھ نہٕ زانٛہہ۔ کلمہ رسول اوسُم نہٕ یادٕے، تتھ پٮ۪ٹھ ڈٲنٹس۔ بتہٕ گژھِ ہا وگرٕ، خانٛدار تہِ پِٹٲے، مول تہِ پِٹٲے، نیٚچوٗ اوس دارِ کِنۍ کوٕلۍ لگاوان، ہتا یہِ کیٛاہ چھُتھ روٚنمُت؟ یے بتہٕ وگرٕ گوٚمُت، ہتا یتھ منٛز ہے کیٖوال، ہتا یتھ نَے سِنِس مزے۔ مگر مےٚ چھُنہٕ یِمو زانٛہہ ووٚنمُت موجی نٮ۪ماز پَر، مےٚ ووٚنُکھ نہٕ زانٛہہ بیٚنی نٮ۪ماز پَر، مےٚ ووٚنُکھ نہٕ زانٛہہ کوٗری یہِ کر۔ وگرٕ گژھنس پٮ۪ٹھ چپاتھ، بتہٕ نہ رننس پٮ۪ٹھ چپاتھ، کٲم نہ کرنس پٮ۪ٹھ چپاتھ، گرٕ کُنے بتہٕ ڈورِس پٮ۪ٹھ نِنس پٮ۪ٹھ چپاتھ، ہر کُنہِ پٮ۪ٹھ ڈانٛٹھ، نٮ۪مازِ پٮ۪ٹھ نہٕ ڈانٛٹھ، قرآن پرنس پٮ۪ٹھ نہٕ ڈانٛٹھ کِہیٖنۍ نہٕ۔ رۄبِ کاینات دَپٮ۪کھ، ہیو، یِہوٚے ہوت نا کینٛہہ مول، نیٚچوٗ، خانٛدار تہٕ بوے، أمۍ سٕے پتہٕ پتہٕ ژۄشوَے ترٛٲوہُکھ یِم از نارِ جہنم۔ ژےٚ ما چھے پَے مےٚ چھِ یَلہٕ؟ ژےٚ دوٚپتھا کورِ ہُنٛد ڈِسکو زیادٕ، أمۍ کوٚر ڈِسکو، ژٕ گوٚیَس خۄش۔ أمۍ ووٚنُے بَتہٕ اَنا، ژٕ گوٚیَس خۄش۔ أمۍ ووٚنُے باقٕے چیٖزا، ژٕ گوٚیَس خۄش۔ ہا؟ أمۍ کوٚر سکوٗلَس منٛز ڈِسکو، تَتہِ لوگُن سُہ باقٕے سُہ حجابا پِجابا تہِ، ژٕ گوٚیَس خۄش۔ أمۍ لوگ اِنٛگلِش عربی چھٔکِن سا، کانٛہہ پَرواے چھُنہٕ، اِنٛگلِش تہِ چھٔکِن، کٲشُر تہِ، یُس نہٕ مٲلِس سَمجھی یِوان بِچارَس، سُہ دِوان ڈٮ۪کَس ژَنٛجہِ، مےٚ چھُنہٕ سَمجھی یِوان۔ ما وَنان کیٛاہ چھُ مےٚ؟ ہتا عربی تہِ دِژہٮ۪س، قرآن تہِ دِژہٮ۪س، کلمہ رسولٕچ کٔرۍزِہٮ۪س تلقیٖن، تاکہِ ژےٚ تہِ گژھی پگاہ موتٕچ، موت ییٚمہِ ساتہٕ یی، تَمہِ ساتہٕ پرنٲیی یِہوٚے کوٗر، یِہوٚے نیٚچوٗ وَنی تَمہِ ساتہٕ، بابا پَر سا لا الہ الا اللہ محمد رسول اللہ۔ وۄنۍ ییٚلہِ أمِس ژےٚ یادٕے آسٮ۪تھ کوٚرمُت، یہِ کیٛاہ پرنایی ژےٚ؟ مےٚ دِژ معٲفی۔